السلام علیکم ناظرین، میں ہوں میزبان یاسر ایک نئی ویڈیو کے ساتھ حاضر خدمت۔ سب سے پہلے درود پاک، اللہم صل علی سیدنا محمد النبی الامی وعلی آلہ وسلم تسلیما۔ جی، آج ہم نے کوئی ولاگ نہیں بنانا ہے، آج ہم آپ کے سامنے لائے ہیں ایک پرانی ویڈیو کلپ جو کہ زیبا زینت کے بارے میں ہے۔ زیبا زینت کون تھی؟ زیبا زینت صوفیت سے تعلق رکھتی تھی، ایک صوفی شاعر بھی تھی۔ زیبا زینت حاجن میں رہتی تھی۔ زیبا زینت اس دنیا سے رخصت ہوئی 3 دسمبر 2021 کو۔ زیبا زینت کا ایک ویڈیو کلپ ہے جس میں اسی کی زبان میں اس نے کہا ہے اپنے بارے میں، وہی ہم ابھی پلے کریں گے اور سنتے ہیں پھر زیبا زینت نے کیا کہا ہے۔ چلیے سنتے ہیں زیبا زینت نے کیا کہا ہے۔ تریشہِ ڈَبہٕ اکھ کوٚرُس، مےٚ گوٚو جوش کم۔ تٔتھۍ منٛز چھُ مےٚ أمِس پٲٹھۍ گژھان یِتھ پٲٹھۍ، مگر سُہ حظ اوس پیٖری اَکہِ ہَتہِ وُہہِ اوس سُہ، پیٖری اوس مٔلۍ۔ بہٕ چھَس أمِس دَپان، خانٛدار سٕنٛدۍ، بہٕ چھَس دَپان، ژٕ وَن تہٕ أمِس، مےٚ وَنہِ یہِ کینٛہہ کَتھا۔ خانٛدار تہِ اوسوٕ تۄہہِ؟ اَہَن حظ۔ سُہ حظ اوس پانہٕ باٹیٲری، تٔمِس اوس وارُک تیٖر۔ أمِس محمد مقبول وٲنۍ۔ بہٕ اوسُس أمِس، مےٚ دوٚپمَس، ژٕ وَن تہٕ أمِس، مےٚ وَنہِ یہِ کینٛہہ کَتھا۔ تہٕ أمۍ حظ ووٚن أمِس، دوٚپنَس، یہِ حظ چھُ یِتھ پٲٹھۍ، یِتھ پٲٹھۍ وَنان، تہٕ ژٕ وَن أمِس کینٛژھا، یہِ چھُ أتھۍ نٔہَس گٔمٕژ، تہٕ وۄنۍ وَنُس کینٛہہ۔ أمۍ حظ ووٚن تِلہٕ کَتھا اَکھ، دوٚپُن، گوٚبرا، أتھۍ سۭتۍ روزِ کھٮ۪وان زیٖرا زیٖرا۔ بہٕ حظ روٗزُس اَتھ سۭتۍ چَلان تہٕ مےٚ حظ روٗد یہِ جوش أنٛدرٕ۔ گٔیَس نا بہٕ تہِ بِہِنۍ، وۄنۍ آو نا یہِ خاجہ خٲطرٕ یِہوٚے لٲگِتھ۔ أتھۍ منٛز حظ گوٚو اَتہِ گُلزار صٲبا کھڑا، یہِ شٲعری کران، مےٚ گوٚو اَمہِ شٲعری ہُنٛد تہِ شوقٕے۔ مےٚ دوٚپ، بہٕ وٕچھٕ ہا، یہِ کیٛاہ قٕصہ چھُ؟ اَتھ تہِ گوٚژھ نہٕ کانٛہہ رہبرا آسُن۔ أکِس جایہِ چھُ اَکھ دۄہ اوسُس بوزان، حدٕ لا حدسٕے منٛز بال سایَس، وُچھُم اَتھ سایَس تَل کَم کَم۔ یوٗت اوس مےٚ پانَس شعوٗرا، بہٕ چھَس دَپان، خبر ڈوٗنۍ ہِنٛدِس شہجارَس تَل چھا، کَتھ تَل چھا؟ مگر ییٚمہِ ساتہٕ مےٚ پانَس حِساب برابر آو، مےٚ زِ نہ، یہِ چھَنہٕ بوٗنۍ سُہ کینٛہہ۔ یہِ ظٲہری بوٗنۍ ٲس نہٕ، یہِ چھِ بدلٕے بوٗنۍ۔ یِم تہِ ٲسۍ سایَس تَل واریاہ ژامٕتۍ۔ آز چھِ ییٚتہِ حاجِن علاقَس منٛز زیبا زینت، اَکھ تِژھ کٲشِر شٲعرہ اَکھ، ییٚمۍ زَن پَنُن اَکھ اِمتیاز اَکھ قٲیِم کَرنَس منٛز کینٛژھسٕے کالَس منٛز کامیٲبی حٲصِل کٔرمٕژ۔ زیبا زینت چھِ بِلکُل اَکھ اَن پَڑھ زٔنۍ اَکھ، ییٚمِس نہٕ دُنیٲوی علوٗم بِلکُل، نہ چھِ کُنہِ مدرسَس منٛز تٔمۍ تعلیٖم پٔرمٕژ، نہ کُنہِ کالجَس منٛز، نہ کٲنٛسہِ وۄستادَس نِش۔ تَس چھُنہٕ پانہٕ لیکھُن پَرُن تہِ تَگان کینٛہہ۔ مگر تَسُنٛد کلام پٔرِتھ چھُ باسان عجیٖب اَکھ سپونٹینِٹی، اَکھ وفوٗر اَکھ، زَن تہِ چھُ اَکھ وَسوُن، گرٛزوُن آبشار اَکھ، یَتھ پرٛٮ۪تھ جایہِ وُبَن پھَسان چھِ، پرٛٮ۪تھ جایہِ جویہِ چھِ پھَسان۔ تہٕ یُتھ چھُ یِمَن ہٕنٛدۍ یہِ زَن شٲعری ہُنٛد زَن وفوٗر چھُ، اَمیُک وُزجار۔ پرانی ویڈیو کلپ ہے، اس لیے وائس اگر زَن أسۍ وٕچھو أزچہِ تصوف متصوفانہ شاعری نظر ترٛاوو، خاص طور سِری شٲعری پٮ۪ٹھ۔ بہٕ چھُس نہٕ مانان کہِ کٔشیٖرِ منٛز کیٛاہ چھُ پرٛٮ۪تھ کانٛہہ اَمہِ قٕسمُک شٲعر، صوٗفی شٲعری، تَتھ کیٛاہ آسہِ پَتہٕ، یا تہٕ اَمہِ قٕسمُک صوٗفیانہ کلام، یَتھ أسۍ جنابِ عٲلی وحدت الوجوٗد وَنو یا وحدت الشہوٗد وَنو، مگر عام طور چھِ کٲشِر شٲعر زیادٕ پَہَن سِری شٲعر۔ مےٚ چھُ باسان أزکٮ۪ن عصری سِری شٲعرَن منٛز احد زرگرَس پَتہٕ اگر ساروی کھۄتہٕ بٔڑ آواز کانٛہہ چھِ، کانٛہہ تیٖژاہ بٔڑ آواز یُس زَن پنٛنٮ۪ن أنٛدرِمٮ۪ن تجرُباتَن زٮ۪و اَننَس منٛز کامیاب چھِ سَپدان، سُہ چھُ زیبا زینت۔ پھلہِ پھلہِ پھلے ترٛوو رَٹہٕ کھارے، یہِ چھُ ما بارے، یہِ مےٚ نکھٕ۔ پھلہِ پھلہِ پھلے ترٛوو رَٹہٕ کھارے، یہِ چھُ ما بارے، یہِ مےٚ نکھٕ۔ گرٛٹہٕ والہِ بیدار چھَس پننہِ وارے، چھُ ما بارے کِنہٕ نکھٕ۔ وٲلۍ لار گرٛتہٕ والہِ آب ترٛاونارے، سٲنۍ غریٖب بنٛدٕ کر اوس بیدار۔ ڈنٛڈ سنبھالو ڈنٛجہِ آب سارے، چھُ ماہوارے سیٖنہٕ نکھٕ وول۔ اچھا، یہِ شٲعری کَمہِ ساتہٕ چھو تۄہہِ یِوان؟ یا کانٛہہ خاص ساتھا آسان کِنہٕ؟ خاص ساتھ نہ حظ چھُنہٕ یہِ۔ یہِ چھُ ییٚمہِ ساتہٕ بیٚیہِ اَتھ سۭتۍ، اَتھ کُن گوٚو، اَمہِ ساتہٕ یہِ گوٚو۔ پَتہٕ بیوٗٹھ اَتھ سۭتۍ، اُکنُے روٗد، یہِ کیٛاہ خاموش روزٕ بہٕ ییٚتہِ پٮ۪ٹھ۔ اَمی ساتہٕ کھسہِ اورٕ، یہِ چھُ کھسان ورقہٕ ورقہٕ اورٕ۔ پانَے۔ پانَے۔ تۄہہِ حظ چھُ ہیوٚچھمُت یہِ فن کٲنٛسہِ نِش، یہِ شعر کیٛاہ گوٚو، ردیٖف کیٛاہ گوٚو، قٲفیہ کیٛاہ گوٚو؟ نہ حظ، کِہیٖنۍ نہ حظ، بہٕ گوٚو، اَتھ ما اوسُس بہٕ سَنان، ہُہ کیٛاہ گوٚو تہٕ یہِ کیٛاہ گوٚو؟ یہِ چھُ پانَے یِوان اورٕ۔ پانَے۔ یِمن زایہِ ستھ کورِ تہٕ اکھ نیٚچوٗ۔ خاندار گوکھ اَڑوَتی ترٛٲوِتھ تہٕ اَمہِ پتہٕ پیوکھ شِسترو ہوٚل گٔنٛڈِتھ کورِ عیال نکھٕ والنُک سَنٛز تہٕ سامان ژھانٛڈُن۔ اتفاق چھُ یہِ زِ یِہٕنٛزن کورٮ۪ن تہِ چھُ ذوقِ ادب تہٕ یِہٕنٛدۍ کینٛہہ داماد تہِ چھِ شعر و ادبس سۭتۍ لۄے کھۄے تھاوان۔ زیبا زیٖنت تہِ حظ چھِ مےٚ ہَش موج۔ أمِس تہِ حظ چھِ ستھ کورِ تہٕ اکھ لٔڑکہٕ۔ ستو بچو منٛز چھُ شیٚیِم اکھ میٲنِس نِکہَس منٛز۔ أمۍ سٕنٛز شخصیت چھِ شفقت کِنۍ قٲبلِ داد۔ زٕ زامتٕرۍ چھِ أمِس پنٕنۍ شٲعری تہِ کران صوتیت کہِ ذٔریعہٕ، محمد رمضان شیخ تہٕ غلام محی الدین پرے۔ یِم اکھ غلام محی الدین پرے حٲجنہِ چھُ روزان، شیخ محمد رمضان چھُ گامرو بانڈی پورہ روزان۔ زیبا زیٖنت چھِ بالکل اَن پڑھ تہٕ شعر لیکھناونہٕ خٲطرٕ چھُ یِمن کٲنٛسہِ پٔرمٕتِس لیکھمٕتِس نِش گژھُن پٮ۪وان۔ یِمن چھِ پنٕنۍ کلام پٮ۪وان لیکھناوٕنۍ۔ زیٖٹھۍ آنگن، کیٛازِکہِ یِم چھِ اَن پڑھ۔ تام مستانَے، شوٗبوُن تہٕ لوٗبوُن تھدِ شانَے۔ بار بار۔ زیٖٹھۍ آنگن۔ زیٖٹھۍ آنگن تاو مستانَے، شوٗبوُن تہٕ لوٗبوُن تھدِ شانَے۔ سِرٕ سار ہیوٗ مےٚ حظ گوٚو واریاہ ضایع۔ مےٚ گوٚو بوٚڑ بدرا اکھ ضایع۔ تَتھ کیٛاہ وجہ اوس؟ ییٚلہِ نہٕ لیوٚکھُے کٲنٛسہِ۔ اچھا، مےٚ چھُ وٕنکیٚس تہِ ضایع گژھان وقتَس پٮ۪ٹھ۔ لیکھن وول چھُنہٕ بَنان کینٛہہ۔ پَتہٕ چھُ گژھان مٔشِتھ۔ زیبا زیٖنت چھےٚ پننہِ مُفلِسی تہٕ نادٲری ہُنٛد تہِ مُقابلہٕ کران تہٕ سۭتی چھےٚ شعر گٔنٛگراونٕچ عمل تہِ جٲری تھٲوِتھ۔ یِمو چھَنہٕ شٲعری کانٛہہ دادٕ تحسیٖن حٲصِل کرنہٕ خٲطرٕ کٔرمٕژ۔ زیبا جی ہٕنٛدِ کلامٕکۍ محاسن وٕچھِتھ چھُ یِہٕنٛدِ عظمتُک اعتراف کرُن پٮ۪وان۔ مےٚ چھِ صوٗفی شٲعری پٮ۪ٹھ کٲم کٔرمٕژ لل دٮ۪د پٮ۪ٹھ احد زہورس تام۔ مگر اگر مےٚ پننہِ وقتہٕ پتہ آسہِ ہے، ییٚمہِ ساتہٕ مےٚ پنُن PhD کوٚر، مےٚ چھِ لٲزمن پننِس تحقیٖقی مقالس منٛز یہِ شٲمِل کٔرمٕژ، تِکیٛازِ اَتھ منٛز ییٚمہِ ساتہٕ مےٚ سٲری صوٗفی شٲعر وٕچھ مجموعی طور، تہٕ زیبا زیٖنت چھَنہٕ، اگر نہٕ أسۍ مانو کہِ واریاہ بٔڑ شٲعر، مگر سۄ چھَنہٕ واریاہَن شٲعرَن، صوٗفی شٲعرَن مُقابلہٕ کینٛہہ کم سرس تہِ کینٛہہ۔ زیبا جی ہٕنٛز قٲبلِ رحم مٲلی حالت تہٕ تخلیٖقی صلٲحیت زیرِ نظر أنِتھ چھُ ییٚمہِ کتھِ ہُنٛد احساس شدتہٕ سان سپدان زِ یِتھٮ۪ن حقیٖقی تہٕ پٲدٲیشی شٲعرن تہٕ تخلیٖق کارن نسبت ورتاونہٕ یِنہٕ واجیٚنۍ غفلت شٲعری چھِ بالخصوٗص کٲشرِس ثقافتس تہٕ ادبس سۭتۍ وابستہٕ ادارن تہٕ ذِمہٕ دارن ہٕنٛدِ خٲطرٕ اکھ اہم چینل۔ وُچھ مےٚ یہِ تہِ شوق، اکھ گژھِ مےٚ بٲتھ میٲنۍ کینٛہہ چھِ یِم گٔژھۍ نیرٕنۍ چھاپس۔ بیٚیہِ گژھِ گٮ۪وَن وولا آسُن سُہ یُس تِم یہِ وَنہِ ہے تہٕ بہٕ بوزٕ ہا۔ جی، آپ نے سنا کہ کیا کہا زیبا زینت نے۔ ان کے بہت سارے کلام ضائع ہو گئے جو یہ لکھ نہیں پائی، کیونکہ یہ ان پڑھ تھی، اس کو لکھنے والا الگ سے چاہیے تھا۔ تو آج کا ویڈیو یہی تھا۔ اگر آپ کو آج کا ہمارا یہ ویڈیو پسند آیا تو ہمارے ویڈیو کو لائک شیئر کریں، اور اگر آپ ہمارے چینل پر نئے ہو تو ہمارے چینل کو ضرور سبسکرائب کریں۔ ملتے ہیں اب نئی ویڈیو میں، تب تک کے لیے بیٹھیے، اللہ حافظ۔